کٔر کشمیٖر کِس بارس منٛز زبردست کتھ۔ یار، تٔمِس چھا پنُن مسلہٕ گژھان حل کِہیٖنۍ یار؟ سُہ یادی، تٔمۍ ترٛٲو خٲلی کتھ۔ 8 رٮ۪تھ گٔے کشمیٖرس منٛز، 8 رٮ۪تھ کرٛیک ڈاوُن۔ کٲنٛسے لوٚگ نہٕ کانٛہہ پتہ یار کُس کیٛاہ موٗد ہے۔ ییٚتہِ گٔے 8 دۄہ۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ آو قہر۔ عمران خانن کوٚر آرڈر، أنٛدر بِہِو کمرو منٛز، کرٛیک ڈاوُن۔ ادٕ تٔمۍ کٔر پٮ۪ٹھٕے روٗزی کینٛہہ کٔمی، یَس گژھُن اوس سُہ موٗد۔ عمران خان صاحب، کان کھول کر سنو، کشمیر جب تک آزاد نہ ہو جائیں گے، یوٚتام نہٕ کٔشیٖر گژھِ آزاد، توٚتام آسہِ یہِ بٮ۪مٲرۍ سارنٕے۔ کیٛازِ یہِ چھِ مُسلمان، تِم چھِ واقعی مُسلمان۔ اللہ تعالیٰ ووٚن تِمن، دوٚپنکھ پانہٕ، صبر چھُ تۄہہِ، بہٕ دِمو تۄہہِ پھل۔ سُہ چھُکھ دِوان یار، 8 رٮ۪تھ گٔے مطلب کمن، ییٚتہِ گٔے 8 دۄہ، ییٚتہِ موٗدۍ أنٛدرے أنٛدرے یار، زن موٗدۍ تیٖرن ہٕنٛدۍ پٲٹھۍ بچہِ۔ یہِ چھےٚ نہ، نہ۔ اَسہِ یوٚتام نہٕ سٲری اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز یِمو، تٔمۍ سٕنٛدِ بارگاہہِ منٛز یِمو، توٚتام چھُ اَسہِ سزا کھیوٚن۔ مُسلمان پننہِ زبانہِ، اَسہِ نہ چھُیی نہٕ سُہ ایٖمان۔ اللہ تعالیٰ ہن ووٚن، دوٚپُن، وَلہٕ بہٕ ہاوو پانَے کِتھ کٔنۍ گژھِ کٔشیٖرِ منٛز مسلہٕ حل۔ کوٚرُن وۄنۍ حل، کَرِ حل، کَرِ حل ضروٗر۔ اللہ تعالیٰ ہَس پٮ۪ٹھ چھُ یقیٖن۔